Assalamu alaikum. Dear friends, as a banab sunt kaluk a kasun, yet the nauchi ebjitzut. Yet ebjimachi kodamadikarim and thymid veshumar foid. At much vitamin C, uses immunity system boost karnas mas madachikara. Emi alavchi ujjan, kunas, heartas, ya, miada dojis, pratkuni angabapachi, satadawa. یا اگر کوئی سکن ڈیزیز آس تم سن باپت تہ چھ یہ ایبج واریہ مفید یتن چھس بہ یہ پنہ باغ مز یہ لو لو ایبج کڑان تو ہیکی وچھت کژا خوشمن ایبج چھ ایبج مکلو مے کڑت تو ہیکی وچھت وین کرن بہ یہ اصل پٹھ صاف تم پت چھلون زور ات کڑ بہ یم دان وغیرہ نیبر ایبج مکلو مے ثورت وین چھلن بہ یہ زور دائی تری گرائی چھانہ مز پھرنہ برونٹھ پھر مے یہ بڑس بانس مز تف مز تہ کج مے ات گرائے زہ ترے یم ست زن ات سورے میز نیبر درائے ون چھسن بہ یہ بیٚیہِ اکہ لٹہ چھلن اتھ پٹھ گٔے یہ ایبج اصل پٹھ صاف تہ ہیکو وچھ یپر کن لج مے یہ کڑٲے ات مز ترا بہ تیل تیل اصل پٹھ گرم گژھہ ترا بہ ات مز یہ گنڈ اکھ تہ کرن بہ یہ گنڈ ہلکہ فرائی گنڈ گو ہلکہ فرائی وین تراون بہ ات مز یہ ایبج تو کرن بہ یہ ایبج تہ اصل پٹھ فرائی ایبج مز چھن اس آب ایڈ کرن کہین ات چھ نیران اورے آب یم ست زن یہ پانے چھ سنان ستی کر بہ ات نون چمچہ اکھ تہ ایڈ وین کر بہ ات پیٹھ ٹھانڈ بند تہ کرون یہ سافٹ پھر پھر تھا بہ ات چالو تہ ہیکو وچھت ایبج لج خوشک گژھنہ تیل دیت ام واپس ام پتہ ترا بہ ات مز یہ تھوڑا سا چلی فلیکس ام سۭتۍ چھ ات واریاہ زیادہ اصل ٹیسٹ گژھان سۭتی تراوس لیدرِ چمچہ اوٚڑ بیٚیہِ تراوس یہ وۄزل مرژٕوانٛگن چمچہ ڈوٚڑ کرو یہ مسالہٕ اصل پٲٹھۍ مکس زیادٕ مسالہٕ ترٛاونہٕ چھِنہٕ یتھ ایبجہِ ضروٗرت کِہیٖنۍ یہِ چھِ توتہِ اصل گژھان اِتھ پٲٹھۍ گٔے یہِ ایبج تیار ٲخرس پٮ۪ٹھ ترٛاو بہٕ اتھ منٛز ٹھوٗل زٕ ییٚمہِ سۭتۍ زن اتھ ٹیسٹ ڈبل چھِ گژھان تُہۍ ہیٚکِو یہِ ٹھوٗلہٕ ورٲے تہِ کھٮ۪تھ کرو یِم تہِ اصل پٲٹھۍ مِکس ماشاء اللہ ایبج سٲنۍ چھِ بالکل تیار امہِ پتہٕ کرون یہِ ڈِش آوُٹ تہٕ کرون گرما گرم سٔرٕو بتس سۭتۍ یا تُہۍ ہیٚکِو یہِ ژۄچن سۭتۍ تہِ کھٮ۪تھ أتھۍ سۭتۍ سۭتۍ اگرے تۄہہِ یہِ سٲنۍ ایبجہِ ژیٚٹِنۍ بناوٕنۍ کُنہِ تہِ لحاظہٕ پسنٛد آسوٕ آمٕژ تیٚلہِ کٔرزیو سٲنۍ چنل شیر تہٕ سبسکرایب ویڈیو کٔرزیو لایک بیٚیہِ دیٖزیو پنُن فیٖڈ بیک تہٕ بِہِو رۄبس حوالہٕ اللہ حافظ